مفتی صٲب، یِمو زَن مٔدٕر الفاظ تۄہہِ تامَتھ واتنٲے۔ اور عزیزو رفیقو، یِمن کلامن گژھن پٔزۍ پٲٹھۍ بوزن وٲلۍ آسٕنۍ اور أسۍ پکناوو یِہُنٛد ٹایم برونٛٹھ، مگر تۄہہِ چھُو واریاہ زیر نظر کہِ پروگرام چھُ یعنی دِگرس تامَتھ انشاء الرحمن، کیازکہِ اَسہِ چھُ ییٚتہِ اکھ وادی ہٕنٛدۍ ہونہار جوان خطیب تہِ موجود۔ قاری اسلامک، یُس زن انٹرنیشنل قاری اسلامیہ چھِ، ییٚمِکۍ سربراہ چھِ حضرت مولانا علامہ غلام رسول حامی صٲب۔ اور اَمہِ نظمُک، اَمہِ تنظیٖمُک اکھ مشہوٗر معروف خطیب چھُ برونٛہہ کَنہِ اَسہِ مولانا ڈاکٹر تجمل قادری صٲب، عزیز مند برادر سٲنۍ۔ اور آز صٲبُن، یعنی أسۍ تُہۍ یژھان أسۍ پکو برونٛٹھ، مگر ٹایم چھُ اَسہِ کم، یہِ ٹایمُک خیال تھاوُن۔ یِم زن اَسہِ مدعو ییٚمہِ مجلس ہٕنٛدۍ مہمان خصوصی کٔرمٕتۍ چھِ، مہمان خاص یُس زن چھُ حضرت علامہ مولانا مفتی منظور احمد نعیمی صٲب، اور یِہُنٛد خطاب آسہِ نمازِ پیشنہٕ پٮ۪ٹھ نمازِ دِگرس تامَتھ انشاءاللہ الرحمن۔ اگر کٲنٛسہِ تہِ شخصس تۄہہِ منٛز کانٛہہ تہِ مسلہٕ پرٛژھُن آسہِ، کٲنٛسہِ آسہِ کانٛہہ اشکال، کٲنٛسہِ آسہِ کانٛہہ سوال، اور سُہ کرِ انشاءاللہ الرحمن مفتی صٲبنِس دربارس منٛز پیش انشاءاللہ، ییٚمہِ ساتہٕ مفتی صٲب آسہِ آسان اور تَمہِ ساتہٕ تھاوو سُہ۔ اگر کٲنٛسہِ تہِ کُنہِ مسلس پھُٹ کَڑٕنۍ آسہِ، سُہ کرِ انشاءاللہ الرحمن مفتی صٲب نِش انشاءاللہ الرحمن۔ اور بہٕ چھُس تۄہہِ عوامُک شُکر گُزار کہِ تُہۍ چھِو بھرپوٗر تعاوُن تھٲوِتھ یَتھ مجلِسَس منٛز بِہِتھ۔ محترم تجمل قادری صٲبَس دعوت دِنہٕ برونٛٹھ پَرو أسۍ نعتٕکۍ کینٛہہ اشعار انشاءاللہ الرحمن۔ یہِ نعت چھُ نِبلا گارَن پانہٕ لیوٚکھمُت، پانہٕ قلم بند کوٚرمُت۔ اور مگر بدقسمتی سبب مےٚ گوٚو اَمہِ نعتہٕ پتہٕ لیکھنہٕ پتہٕ کینٛہہ ٹایم گٔژھِتھ ایکسیڈنٹ، یَتھ منٛز مےٚ سرجری تہِ پتہٕ آیہِ۔ اور یہِ نعت پَرُن چھُ، مےٚ چھِ بھرپوٗر اُمید تہٕ تُہۍ دِیِو مےٚ بھرپوٗر تعاوُن اَتھ نعتَس، یُس مےٚ گُناہ گارَن پانہٕ لیوٚکھمُت چھُ۔ سٲری کٔرِو صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ کر نظر میں، کر نظر میں، کر نظر میں یا رسول، کر نظر میں یا رسول۔ سٲری پٔرِو، کر نظر میں، کر نظر میں، کر نظر میں یا رسول، کر نظر میں یا رسول۔ دٲدۍ لد اکھ حال چھُ باوان، حال باوان یا رسول، حال باوان یا رسول۔ دٲدۍ لد اکھ حال باوان، حال چھُ باوان یا رسول، حال چھُ باوان یا رسول۔ کر نظر میں، کر نظر میں، کر نظر میں یا رسول، کر نظر میں یا رسول۔ چشم لوسم پیٲرۍ پیٲرۍ چھُس وٕچھان چانٮ۪ن وَتَن، چھُس وٕچھان چانٮ۪ن وَتَن۔ یا رسول اللہ۔ چشم لوسم پیٲرۍ پیٲرۍ چھُس وٕچھان چانٮ۪ن وَتَن، چھُس وٕچھان چانٮ۪ن وَتَن۔ وٕنہِ وٕنہِ وہا صُبحن تہٕ شامن چانہِ مایے یا رسول۔ ہر دۄہ بہٕ چھُس انتظارس گوٚمُت سٮ۪ٹھاہ بدحال چھُم، گوٚمُت سٮ۪ٹھاہ بدحال چھُم۔ ہر دۄہ بہٕ چھُس انتظارس گوٚمُت سٮ۪ٹھاہ بدحال چھُم، گوٚمُت سٮ۪ٹھاہ بدحال چھُم۔ ٹاٹھۍ مےٚ ہاو دیٖدار، بوز وۄنۍ زار، چھُس اُمیدوار یا رسول، بہٕ چھُس اُمیدوار یا رسول۔ ہاو دیٖدار، بوز وۄنۍ زار، چھُس اُمیدوار یا رسول، چھُس اُمیدوار یا رسول۔ چھُس بہٕ شرمند، بیٚیہِ پشیمان چھُم سٮ۪ٹھاہ گٔمٕتۍ گۄناہ، چھِم سٮ۪ٹھاہ گٔمٕتۍ گۄناہ۔ دَپان چھِ سٲری گُناہ گار، چھِ سٲری گُناہ گار۔ آز آے یَتھ دربارس منٛز، آز کَرِ مغفرت ذاتِ ذوالجلال حضرت۔ اللہ۔ چھُس بہٕ شرمند، بیٚیہِ پشیمان چھِم سٮ۪ٹھاہ گٔمٕتۍ گۄناہ، چھِم سٮ۪ٹھاہ گٔمٕتۍ گۄناہ۔ عفو کَرتَم گُناہ گارس، اللہ۔ نابکارس یا رسول، نابکارس یا عفو کَرتَم گُناہ گارس، نابکارس یا رسول، نابکارس یا رسول۔ مفلس اکھ ناد لایان چھَس، اُمید بس چٲنی، چھَس اُمید بس چٲنی۔ یا رسول اللہ، مفلس اکھ ناد چھُ لایان چھَس، اُمید بس چٲنی، چھَس اُمید بس چٲنی۔ حلم نٮ۪بر دَپان بر حلم مےٚ۔ اللہ۔ نوت والس کم زبانس یا رسول۔ کم یا رسول۔ ناو کوٚر پانہٕ حسان بن ثابت رضی اللہ تعالیٰ عنہ۔ دَپُس، مرحلم۔